أعوذ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ وبه نستعين، إنه خير الناصرين ومعين۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ خوش آمدید تۄہہِ سارنٕے عزیٖزَن بیٚیِس أکِس نٔیِس درسَس منٛز۔ یِتھ کٔنۍ زَن پٔتمِس درسَس منٛز تۄہہِ وٕچھِو، پٔتمِس درسَس منٛز ووٚن اَسہِ کہِ أکِس جامع شرائط مجتہدَس منٛز یِم شرط لَبنہٕ گژھن یِنۍ، تِم کٕم شرط چھِ، تِم کٔرۍ اَسہِ پٔتمِس درسَس منٛز۔ وۄنۍ چھِ ییٚتنَسَن کَتھ کہِ اِنسان کِتھ کٔنۍ پَرزٕناوِ مُجتہدَس، ہُم ٲسۍ شرط گژھن آسٕنۍ تٔمِس منٛز۔ وۄنۍ چھُ وٕچھُن اِنسان کِتھ کٔنۍ پَرزٕناوِ أکِس مُجتہدَس۔ مثلاً، مےٚ اگر تقلیٖد چھِ کَرٕنۍ، گۄڈٕنِچ کَتھ، مےٚ چھُ مُجتہد پَرزٕناوُن۔ مےٚ کٔمِس مُجتہد سٕنٛز تقلیٖد چھِ کَرٕنۍ، کٔمِس مُجتہد سٕنٛز تقلیٖد چھِ کَرٕنۍ، اَتھ خٲطرٕ چھُ مُجتہد پَرزٕناوُن۔ پَرزٕناونہٕ خٲطرٕ گژھن مےٚ ضروٗری وَتہٕ آسنہِ۔ گوٚو، اِسلام گژھِ ضروٗری مےٚ وَتہٕ دیُن۔ اِسلام گژھِ ضروٗری مےٚ وَتہٕ دیُن، ییٚمہِ سۭتۍ بہٕ پَرزٕنٲوِتھ ہٮ۪کہٕ کہِ مےٚ کٔمِس مُجتہد سٕنٛز تقلیٖد پَزِ کَرٕنۍ۔ آ، اِسلامَن چھِ اَسہِ وَتہٕ دِژمَژٕ، سانیو مُجتہدو چھِ اَسہِ پانَے وَتہٕ دِژمَژٕ۔ أتھیو یِم شرط وٕچھِو تُہۍ۔ اگر شیراز صٲب بالغ گوٚو، أمِس چھےٚ تقلیٖد کَرٕنۍ۔ أتھیو شیراز صٲبَس دِیِو یِم طریٖقہٕ ترٛےٚ یاد۔ شیراز صٲبَس ہٲیِو یِم کہِ یِمو طریٖقو سۭتۍ ہٮ۪کَکھ ژٕ کٲنٛسہِ ہٕنٛز تقلیٖد کٔرِتھ۔ وۄنۍ ییٚلہِ شیراز صٲب یِم طریٖقہٕ پَرِ، اَمہِ پَتہٕ ہیٚکہِ یہِ کٲنٛسہِ ہٕنٛز تقلیٖد، اَمہِ پَتہٕ ہیٚکہِ یہِ پانَس خٲطرٕ مُشخص کٔرِتھ کہِ مےٚ کُس مُجتہد گژھِ آسُن۔ کٕم سا طریٖقہٕ چھِ؟ گۄڈٕنیُک طریٖقہٕ چھُ یہِ کہِ اِنسانَس گژھِ پانَس یوٗتاہ علم آسُن کہِ اِنسان ہیٚکہِ پانَے مُجتہدَس پَرزٕنٲوِتھ۔ کِتھ کٔنۍ ہیٚکہِ پَرزٕنٲوِتھ؟ گوٚو، اِنسانَس اگر شیراز صٲبَس علم چھُ، شیراز صٲب وٕچھِ خٲلی اَکھ کَتھ، کیٛاہ وٕچھِ؟ ایا أمِس منٛز چھا یِم شرٲیِط لَبنہٕ یِوان کِنہٕ نہٕ؟ اگر أمِس منٛز یِم شرٲیِط لَبنہٕ آسَن یِوان، یہِ کَرِ أمۍ سٕنٛز تقلیٖد۔ اگر نہٕ أمِس منٛز شرٲیِط لَبنہٕ آسَن یِوان کِہیٖنۍ تہِ نہٕ، یہِ ہیٚکہِ نہٕ أمۍ سٕنٛز تقلیٖد کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ گوٚو گۄڈٕنیُک۔ دوٚیِم چھِ زٕ عٲدِل عٲلِم گژھن گوٲہی دِنۍ۔ دِقت کٔرۍزیو ییٚتَس، ہم گژھن عادِل آسٕنۍ، ہم گژھن عالِم آسٕنۍ۔ زٕ عادِل عالِم گژھن گوٲہی دِنۍ۔ آ، یِہوٚے چھُ مُجتہد۔ البتہ یِمن اپوزِٹ گژھن نہٕ بیٚیہِ زٕ عادِل عالِم وۄتھٕنۍ۔ مثال کے طور پر، یورٕ آیہِ زٕ نفر عادِل عالِم، یِمو ووٚن، آ، فلٲنۍ چھُ مُجتہد۔ یورٕ آیہِ بیٚیہِ زٕ عادِل عالِم، تۄہہِ چھو پتہ، یِم تہِ چھِ عادِل عالِم، یِم تہِ چھِ عادِل عالِم۔ عادلس کٔر اَسہِ اوٚتانۍ تشریح، عالِم چھِ پَیی علم تھاوَن وول۔ آ، عادِل عالِم آے یورٕ تہِ، عادِل عالِم آے یورٕ تہِ۔ یِمو ووٚن، یہِ چھُ مُجتہد، یِمو کوٚر اَتھ اِنکار، یِمو کوٚر منفی، نہ، یہِ نسا چھُنہٕ مُجتہد۔ گوٚو، اَتَس ہٮ۪کو نہٕ أسۍ مٲنِتھ وۄنۍ یہِ چھُ مُجتہد۔ تَوَے وَنان، زٕ عادِل عالِم گژھن گوٲہی دِنۍ، البتہ تِمن اپوزِٹ گژھن نہٕ بیٚیہِ زٕ عادِل عالِم وۄتھٕنۍ کِہیٖنۍ۔ اگر دۄیو عادِل عالِمو اَتَس اپوزِٹ ؤتھِتھ ووٚن، یِم نسا چھِنہٕ کِہیٖنۍ، أسۍ ہٮ۪کو نہٕ مٲنِتھ سُہ مُجتہد کِہیٖنۍ تہِ۔ ترٛیٚیِم چھِ اَسہِ نِش طریٖقہٕ مُجتہد پرزٕناونُک، سُہ گوٚو علماہن ہُنٛد اکھ جماعت۔ کٕمن علماہن ہُنٛد؟ مسجدِ خفرگانس منٛز یِم علما آسان چھِ، یِم مُجتہد تعیُن کران چھِ، تِموٕے منٛز گژھِ اکھ جماعت دِنۍ گوٲہی، اَل سا فلٲنۍ چھُ مُجتہد۔ خب، گوٚو ییٚلہِ یِم گوٲہی دِنۍ، یِم ترٛےٚ وَتہٕ چھِ اَتنَسَن أکِس اِنسانَس خٲطرٕ۔ گۄڈٕنِچ وَتھ اگر أسۍ وٕچھو، سۄ چھِ أکِس زانَن وٲلِس خٲطرٕ، علم وٲلِس خٲطرٕ۔ دوٚیمِس زٕ وَتہٕ، ییٚمِس نہٕ وۄنۍ علم آسہِ، سُہ کَرِ تِمَن دۄن وَتَن پٮ۪ٹھ رجوع، سُہ کَرِ تِمَن دۄن وَتَن کُن رجوع تہٕ پَتہٕ پرزٕناوِ پنٛنِس مُجتہدَس۔ گوٚو، یِم چھِ طریٖقہٕ، ییٚمہِ سۭتۍ أسۍ ہٮ۪کون پنٛنہِ زمانُک پَنُن مُجتہد پرزٕنٲوِتھ۔ وۄنۍ چھِ ییٚتَس کَتھ، وۄنۍ پرزٕنوو مےٚ مُجتہد، مےٚ وٕچھ مُجتہدَس منٛز کٕم شرایط گژھن لَبنہٕ یِنۍ، مےٚ وٕچھ میٛانہِ خٲطرٕ کُس چھُ مُجتہد۔ وۄنۍ یۄس کَتھ مُجتہد وَنہِ، سۄ کِتھ کٔنۍ بوزٕ بہٕ؟ سۄ کِتھ کٔنۍ واتہِ سۄ کَتھ مےٚ تامَتھ؟ فتوا دیُت مُجتہدَن، یہِ فتوا کِتھ کٔنۍ واتہِ أکِس عام اِنسانَس تامَتھ؟ اَتھ تہِ چھِ اَسہِ مُجتہدو وَتہٕ دِژمَژ، اَتھ خٲطرٕ چھُ مُجتہدو اَسہِ ووٚنمُت، أتھیو، یِم وَتہٕ ہا چھو، یِمو وَتو ذٔریعہٕ ہا زٲنۍزیو تُہۍ سٲنۍ فرمان، سٲنۍ فتوا۔ اگر ہا یِمو ژورو وَتو علاوٕ بدل کانٛہہ وَتھ آیو، بدلہِ کُنہِ وَتہِ کِنٮ۪تھ بوٗزوٗ تۄہہِ، سُہ سمجھزیو، سُہ نہ چھُنہٕ سون فتوا کِہیٖنۍ تہِ نہٕ۔ گوٚو، یِم ژور وَتہٕ، کۄس کۄس سا ژور وَتہٕ چھِ؟ گۄڈٕنِچ وَتھ چھےٚ یہِ، پانہٕ بوزُن تٔمِس نِش۔ مثلاً، بہٕ چھُس یِتھَے کٔنۍ بِہِتھ مُجتہد سٕنٛزِ محفِلہِ منٛز، مُجتہد چھُ وَنان، بہٕ چھُس بوزان۔ یا لایِو مجلِس چھےٚ چلان، مُجتہد چھُ وَنان، بہٕ چھُس بوزان۔ یا ٹی ویَس پٮ۪ٹھ چھُ چلان، مُجتہد چھُ وَنان، بہٕ چھُس بوزان۔ یا ویٖڈیو کال چھِ چلان، عام طور پر چھُ آز گژھان ویٖڈیو کالٕے مُجتہدَس سۭتۍ۔ آ، ویٖڈیو کال چھِ چلان، مُجتہد چھُ وَنان، بہٕ چھُس بوزان۔ گٔے اکھ کتھ، اکھ طریٖقہٕ ییٚمہِ سۭتۍ أسۍ مُجتہد سُنٛد فتوا زٲنِتھ ہٮ۪کو۔ دوٚیِم طریٖقہٕ، أکِس یا دۄن عٲدِل شخصن نِش بوزُن۔ یَتَتھ چھُنہٕ عالِم مُراد، یَتَتھ چھُ عادِل مُراد۔ خٲلی زٕ نفر یا اکھ نفر عادِل وَنُن، ہے، یہِ فتوا چھُ مُجتہدن اوٚنمُت، مگر اُمید گژھِ آسٕنۍ، پتہ گژھِ آسُن، یقیٖن گژھِ آسُن، یہِ چھُ عادِل۔ اگر نہٕ أمِس پٮ۪ٹھ یقیٖن اوس کِہیٖنۍ، یہِ نہ چھُنہٕ عادِل کِہیٖنۍ، یا چھُ ڈاکہٕ ترٛاوان، یا چھُ اَپُز وَنان، یا چھُ غلط کران، یا چھِ حرام کامہِ، یا چھِ گۄناہِ کبیٖرہ، گۄناہِ صغیٖرہ انجام دِوان، أمۍ سُنٛد ہٮ۪کو نہٕ مٲنِتھ، بلکہِ یہِ گژھِ عادل آسُن۔ عالم اگر نہٕ آسہِ تہِ مُشکِل چھُنہٕ کِہیٖنۍ، البتہ عادل گژھِ آسُن ضروٗری۔ وۄنۍ اگر عالم تہِ آسہِ، تیٚلہِ گوٚو نوراً علیٰ نور۔ ترٛیٚیِم چھُ تٔمِس اِنسانَس نِش بوزُن، ییٚمِس پٮ۪ٹھ اَسہِ اطمینان آسہِ، مگر اطمینانَس سۭتۍ سۭتۍ گژھِ سُہ پٔزۍ یور آسُن۔ مثال کے طور پر، شیراز صٲبَس چھِ أکِس اِنسانَس پٮ۪ٹھ اطمینان، مگر یہِ نفر چھِ اَپُز یور۔ أمِس نفرٕ سُنٛد چلہِ نہٕ کِہیٖنۍ تہِ نہٕ۔ اَدٕ ژےٚ چھُے یہِ اطمینان، اطمینان گوٚو سایڈَس، مگر یہِ اِنسان گژھِ، یہِ نفر گژھِ پانہٕ تہِ پٔزۍ یور آسُن۔ اگر یہِ اِنسان پانہٕ اَپُز یور اوس، اگر یہِ اِنسان پانہٕ اَپُز وَنان اوس، ژٕ ہٮ۪کَکھ نہٕ أمۍ سٕنٛدِس وَننَس پٮ۪ٹھ عمل کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ ژےٚ چھُے اطمینان، چٲنِس اطمینانَس سۭتۍ سۭتۍ گژھِ یہِ پٔزۍ یور تہِ آسُن، یہِ گژھِ نہٕ آسُن اَپُز وَنان کِہیٖنۍ تہِ۔ تہٕ ژوٗرِم چھِ، پرٛٮ۪تھ کانٛہہ مُجتہد چھِ پَنٕنۍ رِسالہٕ دِوان۔ پرٛٮ۪تھ کٲنٛسہِ مُجتہدَس چھِ پَنٕنۍ رِسالہٕ، پَنٕنۍ کِتاب آسان، یَتھ منٛز سُہ پَنٕنۍ فتوا چھُ نوٹ کَران۔ اگر کینٛہہ تغیٖر آسہِ دیُن، تغیٖر چھِ دِوان، نوٚو آسہِ کینٛہہ، نوٚو چھُ وَنان، سُہ چھُ تِمنٕے رِسالَن منٛز سُہ پَتہٕ وَنان۔ اَمہِ مُجتہد سٕنٛدِ اَمہِ رِسالہٕ ذٔریعہٕ ہیٚکہِ اَکھ اِنسان مُجتہد سٕنٛدۍ فتوا زٲنِتھ۔ یِم چھِ ژور طریٖقہٕ، یِمو ذٔریعہٕ اِنسان ہیٚکہِ مُجتہد سٕنٛدۍ فتوا زٲنِتھ۔ گوٚو، یَتھ سۭتۍ وۄنۍ اَسہِ یِم تقلیٖد مربوٗط کینٛہہ، تَتھ وَنو أسۍ کٲشرٮ۪ن لفظن منٛز ییٚٹھۍ مسلہٕ آسان چھِ، تِم کٔرۍ اَسہِ بیان یَتھ منٛز۔ اِنشاء اللہ یِم کینٛہہ مسلہٕ وۄنۍ بچٲمٕتۍ آسَن، تِم کَرو نٔیِس درسَس منٛز بیان۔ تیٖتِس کالَس دِیِو اِجازت۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن